ठीक ही वन। ठीक है इंशाल्लाह। आज परोस इंशाल्लाह लेसन नंबर 12 और गॉड विच वाज लेसन नंबर 12 कांसेप्ट इंशाल्लाह पात करो लेसन शुरू इंशाल्लाह। यूज़न लेसन नंबर 12 छने आत्म छ कम ही सोर किन पांच कांसेप्ट लगती लगती तुम ज्यादा बढ़ के यदि आत्म छस बुनियादी तौर वचुन के यूज़न जमायर पर मिचना हुआ हुमा हुम हिया हुमा هن انت انتم انتم انت انتم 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 انا نحن يثمن شو مؤلف كران اك زمير استعمال كسرت سو انت يا تش براكتس كرنا مؤلف يثمزا انت ٹھیک چھس انت ات متعلق شو يعني كي شو يث لسنس مزامت ٹھیک ٹھاک مخاطب اعتبار اذا كان شامت كا هو يمن زمائر متصلة هو هما هم ها هما هن كا كما كم كي كما كن تمام ما تشكا تمش بكتس إذا كان تشكي زن مؤنث قدر استعمال غسان كي أمي تشي بكتس يا أسمس ٹھیک ٹھاک ٹھیک شاز آك تشي يا أسمس بيجي وشونا إذا كان يوزن أسفيل بور مچ زهابا تمش بكتس يا أسمس ٹھیک ٹھاک زهابا زهابا زهابو ذهبت ذهبتا ذهب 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 ذهبوا ذهبت ذهبتا ذهبنا ذهبت ذهبتما ذهبتم ذهبت ذهبتما ذهبتن ذهبتوا ذهبنا تم اسپیکٹ سیات لیسنس مز ٹھیک ٹھاک ٹھیک چھس بیشی یہ پرنس بیشی یا تھون کی زن فاعل چھنا فاعل آسن زن جملہ فعلی اس مز یوان چھ فاعلن ٹھیک فاعل شو اش ابتدائی طالب علم فی الحال چھس پران پنہ لیول اعتبار یوتاہ یوتاہ بروٹ پکو ان شاء اللہ تیوتاہ تیوتاہ گھس وضاحت گھس تیوتاہ تیوتاہ ان شاء اللہ فاعل یس زن آسان چھ ہمیشہ فعل پتہ یہ ہمیشہ فعل پتہ فعل بروٹ ہک فاعل زہن دے یاد تھون فاعل ہمیشہ کیا فاعل ہمیشہ فعل پتہ ٹھیک چھ یہ اتھ مز بیاکھ اکھ کانسیپٹ اس پر تھی میری آواز بوزان اصل پہ تیو یور سمجھ بہ کس ونان آواز چھ میٲنۍ لوٗت یِوان باقین چھِ آواز میٲنۍ ٹھیٖک یِوان تِمن تہِ چھُ لوٗت یِوان ٹھیٖک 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 مےٚ رسول تۄہہِ ما آو فون تُہۍ کٔرِو اَتٮ۪ن ہیٚرِ کِنۍ کِلِک یۄس آواز چھِ نہ فونُک یہِ تَتٮ۪ن کٔرِو سِکریٖن چھُ ٹھیٖک یِوان بوٹ چھا اَصٕل پٲٹھۍ اَتھِ ٹھیٖک چھُ تۄہہِ چھُو مےٚ تہِ چھِ آز تُہٕنٛز آواز کَم یِوان اورَے نَتہٕ ٲس تُہٕنٛز آواز ٹھیٖک یِوان آ بِلکُل مہراج صٲب چھُ فونَس کیٛاہ دٔلیٖل آ گوٚو یہِ چھُ یَتھ منٛز ٹھیٖک چھُ اِنشاء اللہ کٔرِو نَیہِ سَر جویِن تہِ گوٚو یَتھ منٛز چھُ اَسہِ یہِ چیٖز وٕچھُن سُہ گوٚو کہِ زَمایَر چھُ وٕچھُن اَسہِ چاہے کا ٲسِن کہِ ٲسِن انت ٲسِنۍ تِمن مُتعلِق چھِ اتھ منٛز پرٛیکٹِس یِتھٕے کٔنۍ چھِ انا چھُ انتا چھُ تتھ مُتعلِق چھُ وٕچھُن بیاکھ اکھ چیٖز یُس زن یتھ منٛز وٕچھُن چھُ اسہِ کہِ سُہ گوٚو فایل چھِ ہمیشہٕ فیلہٕ پتہٕ یِوان یہِ چھُ یاد تھاوُن روٗل کہِ فایل چھِ ہمیشہٕ فیلہٕ پتہٕ یِوان یِتھٕے کٔنۍ چھُ یتھ منٛز تھاوُن بیاکھ اکھ لاسٹٕکۍ زٕ کانسیپٹ یِم زن چھِ تِم وٕچھو أسۍ وۄنۍ انشاء اللہ تِمو منٛز چھُ اکھ کانسیپٹ سُہ گوٚو یُس زن اسہِ لیسن نمبر 9 منٛز پوٚرمُت چھُ سُہ گوٚو اسمُن موصولُن الزی یا زَن ترجم چھُ گژھان جو سُہ اوس گژھان اسمُن موصول للمفرد سُہ اوس أکِس خٲطرٕ گژھان استعمال المُذکر مُذکر خٲطرٕ العاقل وغیرہ عاقل ٹھیٖک یہِ چھُ اَسہِ لیسن نمبر 9 منٛز وٕچھمُت آز چھُ اَسہِ وٕچھُن سُے مگر مُؤنَس خٲطرٕ کیٛاہ چھُ گژھان استعمال تَمہِ خٲطرٕ چھُ گژھان استعمال اللتی ٹھیٖک چھا اللتی یُس زَن چھُ اَتھ تہِ وَنو أسۍ اسمُن موصولُن اسمُن موصولُن یہِ چھُ اسم موصول ٹھیٖک چھا ییٚتہِ چھِ گژھان کَمہِ خٲطرٕ استعمال للمفردی مُفرد خٲطرٕ گژھان استعمال بیٚیہِ سُہ اوس گژھان الزی اوس گژھان مُذکر خٲطرٕ گژھان استعمال یہِ چھُ گژھان مُؤنَس خٲطرٕ استعمال فرق چھِ یِژٕے یوت باقٕے چھَنہٕ باقٕے چھِ سورُے سیم سُے ہاں مُؤنَسُ یا أسۍ وَنو مُؤنَس تِکیازِ یہِ یَتھ نعت بٔنِتھ مُفردَس خٲطرٕ مُؤنَسی یہِ چھُ اسمُن موصولُن للمفرد أکِس خٲطرٕ گژھان استعمال المُؤنَس مُؤنَس خٲطرٕ گژھان استعمال ٹھیٖک چھِ حظ العاقل عاقل ٲسِن
وجاء راكل. جيت مصبرن التي جياتون التي التي قويت كنس لسن نمبر 9 تس مزوجس الذي اسمه تلك كي الذي شو مذكر قدر كسان استعمال يدين شو شن لسن اعتبار كيا شو مؤنس قدر تي استعمال غسان التي از التي شو كسان مؤنس قدر استعمال ٹھیک شنا شو مؤنس قدر استعمال غسان بیاکھ اکھ چیز یُس زن اتھ متعلق یاد چھُ تھاوُن لیسن نمبر کہس منٛز یُس لیسن نمبر بہس منٛز یُس زن پرُن چھُ اسہِ وۄنۍ لاسٹٕکۍ زٕ کونسیپٹ اکھ گوٚو وۄنۍ التکا اساکنینا التکا اساکنین یا وسام سارنٕے التی بُزرگو ہاں مہرا صٲب تُہۍ چھِو بوزان باقٕے تُہنٛز آواز آو صاف آ وۄنۍ آو تۄہہِ تُہنٛز آواز صاف یہِ آو سَمٕجھ التی آ بَس فرق چھِ یِژھٕے الزی اوس مُذکر خٲطرٕ گژھان استعمال الدی چھُ مونس خٲطرٕ بِلکُل مےٚ اَتھ منٛز چھِ مےٚ تیٖژاہ فرق کِہیٖنۍ نہٕ اگر نہٕ تَمہِ پَتہٕ تہِ کانٛہہ چیٖز سَمجھ یی مہربٲنی کٔرِتھ مایِک کٔرزیو آن پرٛزیو ہاں أسۍ چھِ ییٚتٮ۪ن سٲری بارٕنۍ پَران چھا ٹھیٖک ییٚتٮ۪ن چھُنہٕ کانٛہہ تیُتھ مَسلہٕ کینٛہہ ییٚتٮ۪ن چھِ بیٛاکھ اَکھ چیٖز اَسہِ وۄنۍ لاسٹٕکۍ زٕ کونسیپٹ لیسنہِ اعتبار اَکھ چھِ فار زَنُن کِتابُک کا مَثلن کِتابُکا تیری کِتاب کِتابُکا اَتھ کیٛاہ ترجمہٕ گژھِ تیری کِتاب تیری کِتاب یہِ چھُ کیٛاہ چھِ وَنان اَتھ کِتابہٕ چھُ مُضاف کا چھُ مُضاف نہٕ کِتابُکا اگر أسۍ وَنو وۄنۍ یِتھ کٔنۍ کِتابُکا اَنتا یہِ سَمجھو ہاں کِتابُکا اَنتا اَنتا ٹھیٖک چھِ حظ کِتابُکا اَنتا کِتابُکا اَنتا یَتھ گژھِ ترجُمہٕ تیری ہی کِتاب تیری ہی کِتاب یہِ چھُ بیٛاکھ کونسیپٹ یَتھ منٛز تیری ہی کِتاب تۄہہِ کیٛاہ باسیو وۄنۍ فرق کِتابُکا تیری کِتاب کِتابُکا اَنتا تیری ہی کِتاب تۄہہِ کیٛاہ باسیو فرق یَتھ منٛز ترجُمہٕ اعتبار ترجُمہٕ اعتبار مطلب کیٛاہ آ یَتھ منٛز چھِ سٹرٛٮ۪س یَتھ منٛز چھِ سٹرٛٮ۪س یَتھ منٛز چھِ تاکیٖد یُس یہِ کِتابُک اَنتا چھُنہ ییٚتٮ۪ن لفظ آمُت یہِ اَنتا چھُ آمُت اَتٮ۪ن تاکیٖد خٲطرٕ سٹرٛٮ۪س خٲطرٕ یہِ چھِ چٲنی کِتاب چھا ٹھیٖک یہِ چھِ چٲنۍ کِتاب مےٚ گوٚو ہے یَتھ چھُ ناو یہِ چھِ چٲنی کِتاب چھا ٹھیٖک یہِ چھُ ییٚتٮ۪ن تاکیٖد خٲطرٕ آمُت وۄنۍ دِمو أسۍ اٮ۪کزامپٕل زٕ ترٛےٚ اِنشاء اللہ تاکیٖد تَرس یہِ چھُ اسلوٗب اَکھ جُملَس منٛز تاکیٖد اگر زور آسہِ پیدا مطلب زور آسہِ یا زور پیدا کَرنہٕ کے لیے ایسے یہِ جُملے مےٚ استعمال ہوتا ہے ٹھیٖک چھِ حظ چھُ یہِ وۄنۍ وٕچھو بیٛاکھ اٮ۪کزامپٕل دِمہٕ بہٕ باقٕے گژھِ کٕلیَر اِنشاء اللہ مَسلہٕ اَسہِ ووٚن یہِ حاضا کِتابُک اَنتا مثلاً حاضا کِتابُکا اَنتا یُس زَن اَتھ اَنتا آو یہِ چھُ تاکیٖد خٲطرٕ ییٚتٮ۪ن یہِ تُماری ہی کِتاب ہے یہِ تیری ہی کِتاب یِتھَے کٔنۍ وَنو ذالِکا مثلاً ذالِکا کلمی انا ٹھیٖک چھا ذالِکا کلمی انا وہ میرا ہی قلم ہے وہ میرا ہی قلم ہے وہ میرا ہی قلم ہے یِتھَے کٔنۍ اوس بیٛاکھ تِلکا ساتُہوٗ ساتُہا تِلکا ساتُہا ہِیا تِلکا ساتُہا ہِیا وہ اس کی ہی گڑی ہے وہ اس کی ہی گڑی ہے وہ میرا ہی قلم ہے یہ تمہاری ہی کتاب ہے گوٚو ییٚتٮ۪ن اَنتا ٲسِنۍ ییٚتٮ۪ن اَنا ٲسِنۍ ییٚتٮ۪ن ہِیا ٲسِنۍ یِم چھِ ترٛٮ۪نوَے گٔمٕتۍ ییٚتٮ۪ن جُملَس منٛز تاکیٖد پٲدٕ کَرنہٕ زور پیدا کَرنہٕ کے لیے استعمال گٔمٕتۍ بُزرگو یہِ آوا سَمٕجھ
تُہۍ چھِو میٲنۍ آواز بوزان؟ آ آ بِلکُل، ییٚتٮ۪ن چھِ اَصٕل أکِس جایہِ مُعلِفَن یہِ کانسیپٹ اوٚنمُت، البتہ تُہۍ تھٲیِو یہِ تھوڑا بہت دھیان اِنشاء اللہ تھٲڈ دروٗس منٛز یہِ تفصیٖل سان پَتہٕ اِنشاء اللہ. اگر کٲنٛسہِ کانٛہہ چیٖز یی نہٕ سَمٕجھ کِہیٖنۍ نہ مےٚ ؤنۍزیو. ہاں ٲخری کانسیپٹ یَتھ لیسنُک، ییٚمہِ لیسنُک لیسن نمبر 10 یُس زَن أسۍ پَران چھِ اِنشاء اللہ پَرو آز اِنشاء اللہ، اَمیُک ٲخری کانسیپٹ وٕچھو أسۍ اِنشاء اللہ پَتہٕ کَرو لیسَن شروٗع. سُہ گوٚو ٲخری کانسیپٹ یُس زَن چھُ سُہ چھُ اِلتِقاء اُساکِنَن، یہِ چھُ اَسہِ پوٚرمُت آلرٔڈی. ہاں اِلتِقاء اُساکِنَن، اِلتِقاء اُساکِنَن یہِ کیٛاہ مُراد چھُ؟ جُملَس اَندَر چھُ آمُت اَصٕل مثلاً زَہبَت، زَہبَت چھُ جُملہٕ، زَہبَت اَلبِنتُ، زَہبَت اَلبِنتُ، زَہبَت چھُ فیلُ مازِن تا چھِ تا اُتانِس، اَلبِنتُ چھُ فایِل. وۄنۍ ؤنۍ تو مےٚ یُس یہِ اَلِف لام ییٚتٮ۪ن چھُنہ گوٚمُت دٲخِل، یَتھ منٛز یُس زَن یہِ حمزہ چھُ، یہِ چھُ حمزۃ الوصل کِنہٕ حمزۃ القطع چھُ؟ وصل. واریاہ اَصٕل، یہِ چھُ حمزۃ الوصل. ہاں بہتریٖن، حمزۃ الوصل. حمزۃ الوصلَس متعلق کیٛاہ قٲیدٕ چھُ اَسہِ پوٚرمُت؟ اگر یہِ منٛز باغن یی تیٚلہِ چھُنہٕ وۄنۍ پَرنہٕ کینٛہہ، اگر یہِ گۄڈنٮ۪تھ یی تیٚلہِ چھُ وۄنۍ پَرنہٕ. واریاہ اَصٕل، ییٚتٮ۪ن یی یہِ پَرنہٕ وۄنۍ آ بِلکُل، ییٚتٮ۪ن یی نہٕ یہِ پَرنہٕ کینٛہہ. وٕچھتو وۄنۍ مَسلہٕ کیاہ چھُ، اگر نہٕ یہِ پَرنہٕ یی نہ کِہیٖنۍ، تا یُس زَن چھُ تا یہِ چھُ ساکِن، اور حمزۃ الوصل پَتہٕ پرٛژھُن چھا کینٛہہ؟ حمزۃ الوصل پَتہٕ یُس زَن لام چھُ سُہ تہِ چھُ ساکِن، اَتٮ۪ن گٔے وۄنۍ زٕ ساکِن جمع، اکھ گوٚو تا تہِ اوس ساکِن، حمزۃ الوصل یی نہٕ پَرنے تِکیازِ آو منٛز باغ، لام تہِ چھُ ساکِن. اَتھ ہِوِس کانسیپٹَس چھِ أسۍ وَنان اِلتِقاء اُساکِنَن، یُتھُے ہَسا جمع گژھن زٕ ساکِن تا بیٚیہِ. اَتٮ۪ن کیٛاہ یی کَرنہٕ کٲم؟ اَتٮ۪ن یی گۄڈنِکِس حرفَس پٮ۪ٹھ یُس یہِ تا چھِ دِنہٕ کَسرا دِنہٕ. وۄنۍ پَرو أسۍ وۄنۍ، یہِ چھُ عٲرضی کَسرا، یہِ چھُ عٲرضی کَسرا. وۄنۍ پَرو أسۍ زَہبَتِل بِنتُ، زَہبَتِل بِنتُ، ٹھیٖک چھُنا؟ زَہبَتِ طبیٖبُ یا زَہبَتِ طبیٖبَتُ، یِتھَے کٔنۍ یِن زٕ ترٛےٚ اٮ۪کزامپٕل. اَصٕل چھِ ییٚتٮ۪ن کانسیپٹ یِہے زَہبَتِل بِنتُ، یِتھَے کٔنۍ دِمو أسۍ اَکھ اٮ۪کزامپٕل بیٛاکھ تاکہِ یہِ گژھِ پوٗرٕ واضح گژھِ اِنشاء اللہ تُہٕنٛدِ خٲطرٕ. مثلاً أسۍ وَنو اَطالِبَتُ چھُ اَطالِبَتُ، تُہۍ ؤنِو وۄنۍ أمۍ سٕے مُتعلِق أسۍ وَنو زَہبَت چھِنا ییٚکیٛاہ، ییٚتٮ۪ن تہِ چھُ گوٚو ییٚتٮ۪ن تہِ گژھِ نا سیم یِہے. وۄنۍ کیٛاہ پَرو أسۍ وۄنۍ شَباش، وۄنۍ کیٛاہ پَرو أسۍ اَتٮ۪ن؟ آ ییٚتٮ۪ن یِوان عٲرضی کَسرا، یہِ گوٚو اِلتِقاء اُساکِنَن، وۄنۍ پَرو زَہبَتِ طالِبَتُ، چھا ٹھیٖک؟ زَہبَتِ طالِبَتُ، یَتھ چھِ أسۍ وَنان اِلتِقاء اُساکِنَن، اِلتِقاء اُساکِنَن. یِتھ کٔنۍ مۄکلے اَسہِ لیسَن نمبر 10 سٲری کانسیپٹ اِنشاء اللہ. وۄنۍ کَرو أسۍ لیسَن شروٗع، وۄنۍ چھِ سانہِ خٲطرٕ لیسَن آسان اِنشاء اللہ. اور تانۍ مےٚ چھِ کٲنٛسہِ بُزرگَس پرٛژھُن کینٛہہ؟ ہاں اور تانۍ مےٚ چھِ کٲنٛسہِ بٲیِس کینٛہہ پرٛژھُن؟ تُہۍ چھِو میٲنۍ آواز بوزان سٲری؟ مےٚ رَسو اور تانۍ مےٚ چھُ پرٛژھُن کٲنٛسہِ کینٛہہ؟ باقٕے ما چھُ باقٕے چھُ نہ، اَسہِ چھُ آسان سوال ذہنَس منٛز وۄتھنٕے کہِ مہراج صٲب چھُ آسان سوال کٔرِتھ، اَسہِ چھُنہٕ پَتہٕ پیٚوان سوال مایِک آن کَرنٕچ ضوٚرَتھٕے. ٹھیٖک چھُ اِنشاء اللہ، وٕچھ حظ وۄنۍ لیسَن نمبر 12 تھا، لیسَن نمبر 12. ٹھیٖک چھُ اِنشاء اللہ. اَدرسُ ثانی، اَدرسُ ثانی عشر، عشر اَدرسُ ثانی عشر، وٕچھو حظ وۄنۍ. تُہۍ چھِو نا میٲنۍ آواز اَصٕل پٲٹھۍ بوزان؟ اَہن حظ ٹھیٖک. سُعاد السلام علیکی ورحمتہ اللہ وبرکاتہ، مےٚ ووٚن نا وٕنی اَتھ منٛز چھِ زَمایَر گژھان استعمال کانسیپٹ اعتبار. سلام تہِ ٲسِن ژےٚ پٮ۪ٹھ، بیٚیہِ اللہ تعالیٰ سٕنٛز رحمت، بیٚیہِ تٔمۍ سٕنٛز برکت. السلام چھُ مُبتداوُن، علا حرفُ جرٕن کہِ اِسمُن مجروٗرُن شُبُل جُملہ، خبر وحرفاتفِن
رحمت چھ معطوف علی السلام وهو مضاف الله لفظ الجلاله مضاف الی وحرف عطف برکات معطوف علی السلام وهو مضاف هو مضاف الی الجمله الاسمیه بند کور وعلیک السلام ورحمة الله وبركاته اور ایسن سے چپٹ تے سلام تی بے اللہ تعالی سن رحمت بے تم سن برکت وحرف عطف على حرف جر کی اسم مجرور شبه الجملہ خبر مقدم السلام مبتدا مؤخر وحرف عطف رحمة معطوف على السلام وهو مضاف الله لفظ الجلالة مضاف الیہ وحرف عطف برکات معطوف على السلام وهو مضاف هو مضاف الیہ الجملة الاسمية اگر کن جائے تھی کن تے اعتبار کہاں چیز سمجھ ہی نہیں کہیں مہربانی کرت مائک کر جو آن میں ون جو کچھ چیز نہیں سمجھ کی کیف حال وعلیکم السلام ورحمۃ اللہ وبرکاتہ سر چیپٹر تے پڑھا لیسن نمبر 2 بالکل لیسن نمبر 2 کیف حال کی کیا ہے ولیم فرسٹ سنر ہاں جی بالکل کیف حال کی یہ نہ شید یاد کے دائم اس یُس تۄہہِ پوٚروٗ نا وۄنۍ چھُ یُس تُہۍ پَران چھُو نا یہِ کیف حال کہِ اَتے پٮ۪ٹھ چھُ سٹارٹ گژھان اَسہِ اچھا ٹھیٖک چھُ ٹھیٖک چھُ کٕہٕنۍ مَسلہٕ چھُنہ چلو یہِ چھُنہ اَڑٮ۪ن کِتابَن چلو کٕہٕنۍ مَسلہٕ چھُنہٕ کٕہٕنۍ مَسلہٕ چھُنہٕ کٕہٕنۍ مَسلہٕ أسۍ وٕچھو ییٚتے پٮ۪ٹھ ہا ٹھیٖک چھُ اِنشاء اللہ تُہۍ نہ چھُنہٕ وَنٲنی ژھۄپہٕ کٔرۍ تُہۍ چھُنہٕ تُہۍ چھُو نہ آسان روٗشَس مےٚ تُہۍ چھُو نہ مایکی سہل سہل آن کَران وٕچھ حظ وۄنۍ أسۍ ٲسۍ نہ چَپٹَر ژھانڈان اَسلام علیکُم وٕچھ حظ آ بالکل کیف حال کی یا بنتو آپ کا حال کیسا ہے بیٹی انا بخیر انا بخیر میں خیریت سے ہوں والحمد للہ اللہ ہی کے لیے حمد ہے اللہ تعالیٰ مجھ حمد انا مبتدا بحرف جر خیر اسم مجرور شبه الجملہ خبر وحرف عطف الحمد مبتدا لحرف جر الله لفظ الجلاله اسم مجرور شبه الجمله خبر الجمله الاسميه من اين انت آپ کہاں سے ہو انا من الرياض میں ریاض سے ہوں انا مبتدا انا بخير والحمد لله انا مبتدا بحرف جر خير اسم مجرور شبه الجمله خبر الجمله الاسميه وحرف عطف الحمد مبتدا لحرف جر الله لفظ الجلاله اسم مجرور شبه الجمله خبر الجمله الاسميه سمجھا اس کا سامعتم نہ جو ادن مبتدا من اين انت آپ کہاں سے ہو انا من الرياض میں ریاض سے ہوں انا مبتدا من حرف جر الرياض اسم مجرور شبه الجمله خبر الجمله الاسميه ما اسمك آپ کا نام کیا ہے وچو ایدن جی حمزۃ الوصل توے پر ما اسمك آپ کا نام کیا ہے اسمی امینہ تو میرا نام امینہ ہے اسم مبتدا وهو مضاف یا متکلم مضاف الی امینہ تو خبر الجمله الاسميه تو اين ابوك آپ کے ابو کہاں ہے ابي هنا فی المدینہ المنورہ میرے ابو یہاں مدینہ منورہ میں ہیں اب چھ مبتدا وهو مضاف یا متکلم مضاف الی ہونا چھ ظرف شبه الجملہ فی حرف جر المدینہ اسم مجرور شبه الجملہ خبر وهو منوط المنورہ نعت تصریف المنورہ نعت هو مفتش فی المدرسۃ الثانویہ وہ انسپکٹر ہے فی المدرسۃ الثانویہ سیکنڈری اسکول میں ہوا مبتدا مفتش خبر فی حرف جر المدرسۃ اسم مجرور شبه الجملہ وهو منوط الثانویہ نعت اشوستا مواجاتن ٹھیک چھُ انشاءاللہ آخرس پٮ۪ٹھ وَنہٕ بہٕ پتہٕ آخرس پٮ۪ٹھ وَنہٕ بہٕ انشاءاللہ ٹھیٖک چھُ انشاءاللہ وٕچھ حظ وۄنۍ اَمہِ پتہٕ چھُ مؤلف ونان وعین اموکی وعین اموکی اور تمہاری والدہ کہاں ہے چون والدہ کچ چون والدہ کچ ٹھیک چھ حظ چون والدہ کچ ہاں
یہِ کیٛاہ چھِ وَنان أمِس، یہِ چھِ وَنان أمِس اورٕ، دَپان چھِ ہِیا آیزَن وو بی ہُنا یہاں ہے، سۄ تہِ چھِ ییٚتہِ، ہِیا مُبتدا آیزَن چھِ مفعولن مُطلق، ہُنا چھِ ظرف، شُبُل جُملہ خبر الجُملۃ الاسمیہ، ہِیا طبیبۃن سۄ چھِ ڈاکٹرنی، فی مُستَشفی الولادتی میٹرنٹی ہاسپِٹلس منٛز، سۄ چھِ ڈاکٹر باے کَتہِ میٹرنٹی ہاسپِٹلس منٛز، ہِیا چھُ مُبتدا طبیبۃن چھِ خبر، فی ہر فُجر مُستَشفی اسمُن مجروٗرُن شُبُل جُملہ وهو مضاف الولادتي مضاف اليه الجمله الاسميه ومن هذه الفتاه التي معك اور کون ہے یہ نوجوان لڑکی جو تمہارے ساتھ ہے التي کو دین استعمال اهي اختكي کیا یہ تمہاری بہن ہے لا هي بنت عمي نہیں یہ میرے چاچا کی بیٹی ہے لا حرف جواب للنفي هي مبتدا بنت خبر وهو مضاف امي مضاف اليه وهو مضاف يا متكلم مضاف اليه الجمله الاسميه الجمله الاسميه ما اسمها اس کا نام کیا ہے اسمها فاطمه اس کا نام فاطمه ہے اسم مبتدا وهو مضاف ها مضاف اليه فاطمه خبر الجمله الاسميه اهي زميلتك کیا یہ آپ کی کولیگ ہے کیا یہ آپ کی کولیگ ہے لا انا فی المدرسۃ المتوسطۃ نہیں میں مڈل اسکول میں ہوں مڈل اسکولس منز وہی فی المدرسۃ الثانویۃ اور یہ سیکنڈری اسکول میں ہے لا حرف جواب للنفی انا مبتدا فی حرف جر المدرسۃ اسم مجرور شبه الجملہ خبر وهو منوط المتوسطۃ نعت الجملۃ الاسمیہ وحرف عطف هي مبتدا فی حرف جر المدرسة اسم مجرور شبه الجملة خبر وهو منوط الثانوية نعت الجملة الاسمية ألك أخت کیا آپ کی کوئی بہن ہے لا ما لي أخت نہیں میری کوئی بہن نہیں ہے لا حرف جواب للنفي ما چمع النافية لحرف جر يا متكلم اسم مجرور شبه الجملة خبر مقدم أخت چمع مبتدا مؤخر الجملة الاسمية الاکی اخن کیا آپ کا کوئی بھائی ہے نام لی اخن کبیر ہاں میرا بڑا بھائی ہے وہ طالب بالجامعہ اور وہ طالب علم ہے یونیورسٹی سے نام حرف جواب للاثبات لحرف جر یا متکلم اسم مجرور شبه الجملہ خبر مقدم اخن چھ مبتدا مؤخر وہ منوط کبیر بنسنات الجملہ الاسمیہ وحرف عطف هو مبتدا طالب خبر بحرف جر الجامعہ اسم مجرور شبه الجملة الجملة الاسمية ومن هذا الطفل الذي معك اور کون ہے یہ بچہ جو تمہارے ساتھ ہے ومن هذا الطفل الذي معك اور کون ہے یہ بچہ جو تمہارے ساتھ ہے هو ابن اخي یہ میرے بھائی کا بیٹا ہے یہ میرے بھائی کا بیٹا ہے هو مت ہاں اگر ہے تو بچی ہوندا ہے تیرا سدا اللہ دی اہن حظ آ بیٚیہِ آسہِ نا گول تَتھ تِفلَس آسہِ نا ٲخرَس پٮ۪ٹھ تاوُل مربوٗط ایڈ گوٚمُت ہُوا مُبتدا اِبنُ خبر وہوا مُضاف اکھ مُضاف اِلے وہوا مُضاف یا مُتکلم مُضاف اِلے الجُملۃ الاسمیۃ مَسمُہُ اس کا نام کیا ہے اِسمُہُ سعدٌ اس کا نام سعد ہے اِسمُ چھُ مُبتدا وہوا مُضاف ہُو مُضاف اِلے سعدٌ بَنِس خبر الجُملۃ الاسمیۃ أمك في البيت الآن کیا آپ کی والدہ ابھی گھر میں ہے لا نہیں ذهبت إلى المستشفى نہ سو کچھ گمت ہسپتال تک لا حرف جواب للنفي ذهب في الماض تا شتا اوتانیس اتھ منٛز چھُ فاعل مستتر تقدیره هي إلى حرف جر المستشفى اسم مجرور شبه الجمله الجمله الفعليه خبر ونوس نہٕ کینٛہہ تِکیازِ یہِ چھُ جملے فعلیہ وٕچھو حظ وۄنۍ بُزرگو امہِ پتہٕ اور تانۍ ما چھُ کٲنٛسہِ کینٛہہ بٲیِس پرٛژھُن ہاں اگر اور تانۍ کٲنٛسہِ بٲیِس کینٛہہ پرٛژھُن چھُ تِم ہیٚکن پرٛژھِتھ ہاں ٹھیٖک حظ چھُ وٕچھو زَن امہِ پتہٕ چھُ مُعلِف کران بیان اتٮ۪ن رحمہ اللہ اقرا وقتُب ژٕ پر بیٚیہِ لیکھ ژٕ کیف حالُکا یا ابی آپ کا حال کیسا ہے میرے ابو کیف حالُکی یا امی آپ کا حال کیسا ہے اے میری والدہ اینبنک یا زینب آپ کا بیٹا کہاں ہے اے زینب ذهب الى المسجد سُہ ہسا گوٚو مسجد تام ذهب چھُ فعل ماضی اتھ منٛز فاعل چھُ مستتر تقدیر ہوا
إلى حرف جر المسجد اسم مجرور شبه الجملة، الجملة الفعلية. أين بنتك؟ آپ کی بیٹی کہاں ہے؟ چکن کور کچھ یا آمینہ تو اے آمینہ ذهبت الى المدرسة سو گئے مدرسة ستائن ذهب شفیل و مازن تاش تا اتانیس الى حرف جر المدرسة اسم مجرور شبه الجملة، الجملة الفعلية. لمن هذه الساعة الجميلة، یہ خوبصورت گڑی کس کی ہے، کس کے لیے ہے؟ اہی لکی یا فاطمہ، تو کیا یہ آپ کی ہے؟ فاطمہ نام، ہاں ہی لی، ہاں یہ میری ہے. نام حرف جواب للاثبات، ہی مبتدا لحرف جر یا متکلم اسم مجرور شبه الجملہ خبر، الجملة الاسمیہ. احاذا کلمک یا محمد، کیا یہ آپ کا کلم ہے اے محمد؟ لا نہیں، حاذا کلمک انت، نہیں یہ آپ ہی کا کلم ہے. تاکید پورنا اس کانسیپٹ میں شاید انت آمو تاکید خطر میرا سو پورنا جی بالکل بالکل صحیح بالکل بالکل. لا چھ حرف جواب لنفی، حاضر چھ مبتداؤن، کلمو چھ خبر، وہو مضاف، کا مضاف لنے، انتا منتو تاکید یا توقید، دانو چھ صحیح، تاکید منتو یا توقید منتو. تلک السیارت الجمیلت اللتی خرجت الان من المدرسة للمدیر. تلک السیارت الجمیلت اللتی، وہ خوبصورت گاڑی، اللتی جو، خرجت نکلی، الان ابی من المدرسة مدرسے سے، للمدیر مدیر کی ہے. گرامٹیکل انس تھے نظر میں تلک چھ مبتدا و هو مبدل منه، السیارت چھ بدل، و هو منوط، الجمیلت بن اسنعت، التی چھ کات خطر نعت، الجمیلت یعنی کہ تلک مبتدا و هو مبدل منه، سیارت بدل، و هو منوط، الجمیلت نعت، و هو منوط، التی من ات خطر پت نعت. خرجت الان من المدرسة ابن جملة فعلية ابن اوردن صلة الموصول یوسفن خرجت آنا من المدرسة ورتن صلة الموصول بنو آت کرو اسمان internal grammatical analysis اسمانو کی خارج شفیل و مازن تاش تاو تانیس فائل چھ مستدر تقدیر ہو ہوا تقدیر ہو ہیا الان چھ ظرف شبه الجملہ من حرف جر المدرسة اسم مجرور شبه الجملہ لحرف جر مدیر اسم مجرور شبه الجملہ خبر الجملہ الاسمیہ گوز کلیر ہے بزرگو تجھے میں آواز بوزان ہاں میرا سو گو گو ٹھیک چھ انشاءاللہ کیا حظ استاد دو آواز چھ بوزان مین استاد یا فون ایسے جانا تاوی کیا چھ مسئلہ تو اسو فون سائلنٹ تھا وان کلاس دورا نا انت مہندسون یا اخی کیا آپ انجینئر ہو اے میرے بھائی لا انا طبیب نہیں میں ڈاکٹر ہوں لا حرف جواب النفی انا مبتدا طبیب خبر الجملۃ الاسمیہ انت طبیبۃ یا اختی کیا آپ ڈاکٹر نہیں ہو اے میری بہن لا انا مدرسۃ نہیں میں ٹیچر ہوں لا حرف جواب النفی انا چھ مبتدا مدرسۃ خبر الجملۃ الاسمیہ الجملۃ الاسمیہ وچ ازن بیا اقرا سپارسا کل جملۃ ہر کا جملہ من الجمل من الجمل الآتية ينوال الجملة نندر ثم تنبت اقرأها سپار سپات بي يعني كي سپار سپات مرة اخرى بي اكلت بعد تغيير المنادة منادة چینج کرنا پاچو بي اكلت پرنی كما هو اتكنزن موزه في المثال اتكنزن واضح مثال اندر تيوز نظر مائن بي اكلت پر سوال اقرأ سپار سا كل جملة هر کا جمل شیز پارون من الجمل من الجمل الاتیتی من ال ٹھیک شاہ من الجمل من الجمل الاتیتی ان والن جملن اندر شتا یہ چیز پارون ہر کہاں جمل شتا پارون ثم ام پت اقرأها پت شتا یہ پارون بے ایک لیٹ نیکی گوڑ شتا یہ جمل پارون ایم سائیڈ پت شتا بے ایک لیٹی پارون مرتن اخرى بے ایک لیٹ بعد ام پت تغییر المنادہ منادہ چینج کرنے پتہ گو ایک سائڈ چھ سیم سوئی منادہ تھاون یوزن مؤلفن منادہ تھو مو چات مس دیم سائڈ چھ منادہ چینج کرو یعنی کہ جنڈر ایت بار چینج کرو یم سائڈ اس مذکر یم سائڈ اس مونس ون انن یتھی منادہ چھ چینج کرخ کما ہوا ات کن زن موزہن فلم مثال ات کن زن واضح ایگزامپل وچ اوز من ایگزامپل مس کیا چھ واضح
اين قلمك يا ابي، آپ کا قلم کہاں ہے میرے ابو. اين قلمك يا امي، وچو اب اوسا مذکر منادا وانی تھی تا منادا کرو مالس بنون تو موج ام روٹس مالس کرتے ضمیر گم استعمال کا وانی تو موج انون ام خطر کے سامان ضمیر کی یش سو چیز دین مؤلف ہشنا تو ایو سوال سمجھ سوال آوا سمجھ بزرگو انس استاد ٹھیک چھ وچو سے اگر کوئی تایت بر ترجمہ ایت بر ضرورت ہے کوئی مطلب سمجھ نہیں کہ میں بوجھوا ایندکی کلمون یا محمد، کیا آپ کے پاس قلم ہے محمد. ایندکی کلمون یا آمینہ، تو کیا آپ کے پاس قلم ہے آمینہ. این بیتک یا استاذی، آپ کا گھر کہاں ہے میرے استاد. این بیتک یا استاذتی، آپ کا گھر کہاں ہے میری ایدنج فیمیل ٹیچر. احاذا دفتر لک یا علی، کیا یہ آپ کی کاپی ہے اے علی. احاذا دفتر لک یا فاطمہ، تو کیا یہ آپ کی کاپی ہے اے فاطمہ. من اين انت يا اخي، آپ کہاں سے ہو اے میرے بھائی. من اين انت يا اختي، آپ کہاں سے ہو اے میری بہن. اين ابوك يا خالد، آپ کے ابو کہاں ہے اے خالد. اين ابوك يا ختیجہ، تو آپ کے ابو کہاں ہے اے ختیجہ. انت مریض يا خالي، کیا آپ بیمار ہو اے مامو، اے میرے مامو. انت مریضہ يا خالتي، کیا آپ بیمار ہو اے میری خالہ ماس. اين بيتك يا عمي، اين بنتك، عفوا اين بنتك يا عمي، اے میرے چاچا آپ کی بیٹی کہاں ہے. اين بنتك يا امتي، اے میرے چاچا آپ کی، اے میری پفی، امتي اے میری پفی آپ کی بیٹی کہاں ہے. الک اخن یا حامد، کیا آپ کا کوئی بھائی ہے اے حامد. الک اخن یا سعاد، کیا آپ کا کوئی بھائی ہے اے سعاد. اعلی کہتے اعلی کیا. ماذا عندک یا اخی، آپ کے پاس کیا ہے میرے بھائی. ماذا عندک یا اختی، آپ کے پاس کیا ہے میری بہن. السلام علیک یا ابی، آپ پہ سلامتی ہو اے میرے ابا. السلام علیک یا امی، آپ پہ سلامتی ہو اے میری والدہ. ٹھیک چھ مجھے ازوین ام پچھو معلف کرام بیان. انس بنا سا معنس، الفائل فائل بنا سا مؤنث. في كل حرك مز من الجمل الاتيه ان والن جمله اندر، مثلا خرج محمد من البيت، محمد صدراو کیا یا صدراو گھر پر. خرجت امنه، تو امنه صدرائی من البيت گھر پر. گو امروٹ اوس محمد سوس مذکر سیگتا مذکر اور وانی تھی تے مؤنث ونو امنه اور فیلک سیگ یوزن چھو ستیا ستیاو مؤنسو کان. ایتا کنچ زہب المدرسو الى الفصل، زہبت المدرسو الى الفصل. مدرس بن مدرس اور سیگ دیگس چینج ہے یوزن مذکر اس لیس مؤنس مستبدیل. زہب ابی الى المستشفى، زہبت امی الى المستشفى. جلس الطالب فی الفصل، جلست الطالبة في الفصل. آسان ٹھیک پرسن چا کنس کیا بزرگو پرسن چا کنس کیا ٹھیک. خرج اخی من البيت، خرجت اختی من البيت. ایش آسان یلتی فائل مؤنث بنوی سیگتی مؤنث کوئی. تعمل ما یعنی گورو فکر کیش التقاء ساکن ہے جلست پچ الطالبة يلبت التقاء ساكن ادي برو جلست الطالبه، تو جلست الطالب پر اس گڈ نتی کون سپیش خطرناک اس پر گڈ نتی. اقرا سپارسا الجمل الاتيه ان والجمل. من الفتى الذي خرج من بيتك الان، من الفتى الذي، کون ہے نوجوان جو خرج من بيتك تمہارے گھر سے نکلا. الان ابی، هو ابن امی، وہ میرے چاچے کا بیٹا ہے. هو مبتدا ابن خبر، وہ مضاف ام مضاف لی، وہ مضاف یا متکلم مضاف لی الجملۃ الاسمیہ. من الفتاۃ التي خرجت من بیتک الان یا محمد، کون ہے نوجوان لڑکی جو نکلی آپ کے گھر سے ابھی اے محمد. هي بنت خالتی، یہ میں نے ماسنس کور ہے مبتداون،
بنت خبر وهو مضاف، قالت مضاف إليه وهو مضاف، يا متكلم مضاف إليه، الجملة الاسمية. لمن المفتاح الذي على المكتب، کس کی ہے چابی جو میز پر ہے، یہ کہاں سے؟ هو للمدرس، یہ مدرس کی ہے. هو مبتدا لحرف جر، المدرس اسم مجرور، شبه الجملہ خبر، الجملة الاسمية. ٹھیک شو. لمن الساعة التي على السرير، کس کی ہے گڑی جو چارپائی پر ہے؟ هي لزوج اختي، یہ میری بہن کے شوہر کی ہے. هي مبتدا لحرف جر، زوج اسم مجرور، شبه الجملہ خبر، وهو مضاف، اختي مضاف الیہ وهو مضاف، یا متکلم مضاف الیہ، الجملة الاسمية. اکمل سکر سا مکمل الجمل الاتیتا، ینوی الجمل بوضع اسم موصول، اتمنى چھو وضع کرن، اتمنى چھو تاون اسم موصول مناسب، یوزن سوٹیبل آسے، اللذی تی اللتی فی الفراق خری جان اندر، اللذی شو مذکر خدر گسان استعمال اور اللتی شو مؤنث خدر استعمال گسان، و ام اعتبار سے خیال تاون کی مذکر متعلق کتن چکا چلا تاتن کرو تی اللذی استعمال، اور اتن مؤنث متعلق اس کا چلا تاتن کرو تی اللتی استعمال، اتن چھ خیال تاون تیوز نظر وے. الكتاب الذي على المكتب للمدرس، كتاب جو میز پر ہے مدرس کی ہے. القلم الذي في حقيبتي مكسور، قلم جو میرے بیگ میں ہے ٹوٹا ہوا ہے، قلم چ ایتن مذکر تاون الذي. السياره وين تو مذکر کے مؤنث شو مؤنث ام بدل کیا نو وين التي السيارة التي خرجت من المستشفى، مستشفى الآن للطبيب الجديد، دبا گڈ یوزن درائیو نی ہسپتال منز تو شنو ایز ڈاکٹر سنس. الكلب الذي في الحديقة مريض، هون يوزن باغس من چوش بیمار. الفتى، الفتى الذي خرج من المسجد الآن ابن المؤذن، يا اگر اس رالا ہے تل پرو الآن نبن المؤذن، ٹھیک ہے، ادن چ حمزہ الوصل خیال، اگر اس الگ پڑھو دل پڑھو ابن المؤذن، نوجوان جو نکلا مسجد سے ابھی، مؤذن کا بیٹا ہے. تلک البتتو التي تحت الشجره لبنت الفلاح، دبان هو بتچ یوزن کلس بن کن چھ، یہ چھ زمیندار سنس کوری سنس، زمیندار کی، زمیندار کی بیٹی کی ہے، بیٹی کی، انسان کی بیٹی. البيت الجديد الذي في ذلك الشارع للوزير، دبان نو گھر یوزن ہوت سائڈ کی پیٹ چھو سوشو منسٹر سن، سوشو کیم سن منسٹر سن. استاد الدرس الذي بعد هذا الدرس سهل جدا، درس یوزن یم پا درس واری آسان، سوشو پیزی واری آسان، جمع تاسم جی جمع مذکر سالم جمع مکسر پار تو واری آسان، اگر ٹائم ملو، ٹائم ملو انشاءاللہ ونی کرو کانسیپٹ مکلاو ونی تیمی کی انشاءاللہ. ٹومیٹی ٹومیٹی کی دوست استاد. من الفتات اللتی جلست امام المدرستی، کس شو نوجوان کور یوز بیہت شو ٹیچ رو بیت کین، ہی طالبتن ایش سٹوڈنٹ من مالیزیا ملیشیا پیٹ، چھ ملیشیا پیٹ سٹوڈنٹ ہاں زبردست، ایش شکایت پیٹ سٹوڈنٹ ملیشیا پیٹ. اتلک الحقیبتو تحت المكتب لك يا خالد، اتلك الحقيبة التي، اتلك الحقيبة التي تحت المكتب، تحت المكتب لك يا خالد، کیا هو باگ، کیا وہ باگ جو مكتب کے نیچے ہے آپ کا ہے اے خالد؟ لا هي لصديقي محمد، نہیں یہ میرے دوست محمد کا ہے، محمد کے لئے. ٹھیک شاز which was when am go akhul ab mul sund boy peter me sunan chas al ammatu gay ukhtul ab mul sund bain yani ki puf al khalu akhul um majhun boy yani ki mam al khalatu ukhtul um majhun bain yani ki mas al fallah go kisan mustashfal viladati go میٹرنیٹی ہاسپٹل ٹھیک ہے یہ گو میٹرنیٹی ہاسپٹل یہ گو میٹرنیٹی ہاسپٹل ہاں بالکل وچ از وین یت کین مکلو اس الحمدللہ از لیسن نمبر 12 انشاءاللہ
یہِ گوٚو سورُے کٕلیر. اَتھ رِلیٹِڈ اگر کٲنٛسہِ تہِ بٲیِس کینٛہہ تہِ پرٛژھُن چھُنہ, تِم کَرَن مایِک آن, تِم پِرٛژھَن کانٛہہ تہِ سوال لیسَس رِلیٹِڈ یہِ تہِ آسہِ, کُنہِ تہِ اعتبار کانٛہہ چیٖز آو نہٕ سَمٕجھ تُہۍ دِیِو نظر وٕنہِ تہِ, کانٛہہ ایٚگزَرسایز ہُنٛد جُملہٕ یا لیسنَس لیسنَس منٛز کانٛہہ جُملہٕ ترکیٖب اعتبار ترجُم اعتبار اگر نہٕ سَمٕجھ آو کِہیٖنۍ, تُہۍ کٔرِو مایِک آن اور تُہۍ پِرٛژھِو, بہٕ دِمہٕ تَمیُک جواب اِنشاء اللہ اگر مےٚ پَتہ آسہِ.